بسم الله الرحمن الرحيم. ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون الذين آمنوا وكانوا يتقون. وقال تبارك وتعالى في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. عقیدت سان درود شریف اکہِ لٹہِ، اللهم صل على سيدنا محمد وعلى آل سيدنا وبارك وسلم عليهم، صلاة وسلاما عليك يا سيدي يا حبيبي يا رسول الله وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. یہ دل یہ جگر ہے، یہ دل یہ جگر ہے، یہ آنکھیں یہ سر ہے، جہاں چاہو رکھو قدم غوث اعظم۔ واہ کیا مرتبہ غوث ہے اعلیٰ تیرا، واہ کیا مرتبہ ہے غوث اعلیٰ تیرا، اونچے اونچوں سے قدم ہے اعلیٰ تیرا، سر بھلا کوئی کیا جانے کیسا ہے تیرا، اولیاء ملتے ہیں آنکھیں وہ ہے تلوہ تیرا۔ نہایت ہی قابل قدر حاضرین مجلس، اولاً چھُ سارنٕے سنی صحیح العقیدہ مسلمانن، غوث پاکن ہٕنٛدٮ۪ن جملہ مریدینن، بیٚیہِ تِمن سارنٕے بالخصوص یِم غوث پاکن ہٕنٛدِس نظریاتس، فکرِ پٮ۪ٹھ، تِہنٛدٮ۪ن عقٲیدن پٮ۪ٹھ قٲیِم تہٕ دٲیِم چھِ تائید، تِمن سارنٕے چھُ غوث پاکن ہٕنٛدِ عرسہِ مبارکُک مبارکباد پیش۔ اللہ تعالیٰ بنٲیِن یتھ دۄہس سانہِ خٲطرٕ کامیٲبی تہٕ کامرٲنی ہُنٛد ذٔریعہٕ۔ تقریر کرنُک چھُنہٕ وٕنکیٚس کانٛہہ زیادٕ مُنٲسِب موقعہٕ۔ مےٚ چھُ أکِس دۄن جایَن بیٚیہِ حٲضِر گژھُن۔ البتہٕ چھِ تنظیٖم سٲنۍ صوت الاولی کہِ ناوٕ۔ صوت الاولیاء چھُ تمام اولیاءن ہُنٛد سردار، سلطان الاولیاء، غوث صمدانی شیخ سید شاہ عبد القادر رضی اللہ تعالیٰ عنہ۔ تہٕ لہذا چھُ اَسہِ اول حق تِہُنٛد ذِکرِ خیر۔ تہٕ چوٗنٛکہِ سانٮ۪ن عقٲیدن منٛز چھُ پرٛٮ۪تھ کانٛہہ مومِن چھُ ولی آسان، پرٛٮ۪تھ کانٛہہ نیک یہِ چھُ ولی ضروٗر آسان، پرٛٮ۪تھ کانٛہہ صحابی چھُ ولی۔ ییٚتہِ یہِ صحابی چھُ، تَتہِ چھُ یہِ گۄڈٕنٮ۪تھ ولی تہِ، اللہ تعالیٰ سُنٛد دوست۔ تمام تابعین، محدثین، فقہاء کرام، یِم ییٚتہِ بڑِ بڑِ تھدِ پایِکۍ علماء چھِ، تَتہِ چھِ یِم ولی ضروٗری آسان۔ تہٕ لہذا چھَنہٕ اولیاءن ہٕنٛز آواز صرف أسۍ وَنان یہِ جموں کشمیر کٮ۪ن اولیاءن ہٕنٛز آواز، بلکہِ تمام یِم اللہ تعالیٰ سٕنٛدۍ ولی چھِ، تِمن سارنٕے ہٕنٛز آواز چھِ صوت الاولیاء۔ تہٕ تِمن سارنٕے ہٕنٛز آواز چھِ یِہوٚے کہِ سون عقیٖد گژھِ درست آسُن، چوٗنٛکہِ بُنیاد چھُ عقیٖدس پٮ۪ٹھ۔ عمل اِنسان کۭژاہ تہِ کرِ، یوٚتام أمِس عقیٖدٕچ زٔمیٖن درست آسہِ، توٚتام چھُنہٕ أمِس کٕہٕنۍ سجدٕ قبوٗل گژھان، بلکہِ اگر عقیٖدس منٛز خرٲبی گژھِ، یِم کرِمٕژ عملہٕ چھِ آسان، تِم چھِ ضایع گژھان۔ تُہۍ چھا مےٚ کُن؟ اگر عقیٖدس منٛز خرٲبی ٲس نہٕ گۄڈٕ کینٛہہ، اَمہِ پتہٕ گٔے، یِم کرِمٕژ عملہٕ چھِ آسان، تِم چھِ برباد گژھان۔ یتھ واضح چھُ اللہ تعالیٰ ارشاد فرماوان، "أن تحبط أعمالكم۔" اے ایمان والو، اگر حضوٗرن ہٕنٛدِس ادبس منٛز ذرا بر تہِ گٔے بے ادبی، کمی کوتاہی گٔے، "أن تحبط أعمالكم"، تُہنٛز کرِمٕژ عملہٕ گژھن ضایع۔ تہٕ اوے چھِ دۄشوے چیٖز لازمی، اکھ گٔے عقیٖدٕ، بیٚیہِ گوٚو عمل۔ مگر عملہِ ہُنٛد دارمدار چھُ سورُے کتھ پٮ۪ٹھ؟ عقیٖدس پٮ۪ٹھ۔ اوے چھِ اہل السنہ والجماعت عقیٖدٕ درست کرنس پٮ۪ٹھ زیادٕ زور دِوان، ییٚمِکۍ علماء، ییٚمِکۍ ائمہ۔ عقیٖدٕ ییٚمہِ ساتہٕ تہِ تُہۍ کانٛہہ کِتاب پٔرِو، تَتھ چھُ گۄڈٕنٮ۪تھ آسان کِتاب الایمان وغیرہ، کیٛازِ ایٖمانٕے چھُ بُنیاد، چھُنہ؟ تہٕ لہذا ییٚلہِ عقیٖدٕ ایٖمان درست تہٕ عمل چھُ درست۔ اَوَے موٗجوٗب یِم اولیاء کرامن مانن وٲلۍ آسن، تِم گژھن تِہنٛدٮ۪ن عقیٖدن پٮ۪ٹھ تہِ قٲیِم دٲیِم آسٕنۍ۔ ادروایز دَپہِ کانٛہہ، بہٕ چھُس قٲدری، بہٕ چھُس سہروردی، بہٕ چھُس چشتی، بہٕ چھُس فلٲنی۔ یوٚتام نہٕ تٔمۍ سٕنٛدٮ۪ن عقٲیدن پٮ۪ٹھ یہِ قٲیِم دٲیِم ہیٚکہِ روٗزِتھ، توٚتام ہیٚکہِ نہٕ یہِ قٲدری بٔنِتھ، توٚتام ہیٚکہِ نہٕ یہِ سہروردی بٔنِتھ کینٛہہ، توٚتام ہیٚکہِ نہٕ یہِ نقشبندی بٔنِتھ کینٛہہ۔ یہِ گژھِ تھاوُن یاد۔ پیٖر بنُن چھُ آسان، قٲدری ٹائٹل لگاوُن پانس چھُ آسان، نقشبندی ٹائٹل لگاوُن چھُ سہل۔ یِہوٚے بُنیٲدی اختلاف چھُ اَسہِ مُخالفن سۭتۍ۔ تِمو کوٚر قادری ٹائٹل استعمال، مگر غوث پاکن ہٕنٛدِ نظریاتس پٮ۪ٹھ روٗدۍ نہٕ برقرار۔ تُہۍ چھا سٲری مےٚ کُن توجہ تھٲیِتھ؟ غوث پاکن ہٕنٛدٮ۪ن نظریاتن پٮ۪ٹھ روٗدۍ نہٕ برقرار کینٛہہ۔ اہل سنہ والجماعتس منٛز چھُ صحابن ہُنٛد ادب تہِ ضروٗری، اہلِ بیتن ہُنٛد ادب تہِ ضروٗری۔ لہذا یِم اہلِ بیتن ہٕنٛدِس آڑس منٛز صحابن بے ادبی کرن، پتہٕ دپن پانس قادری، وہ قادری نہیں ہو سکتے، کیونکہ یہِ چھُنہٕ غوث پاکن ہُنٛد نظریہ۔ بالکل چھُ اتھ اپوزٹ غوث پاکن ہُنٛد۔ بنیت الطالبین اگر تُہۍ مطالعہ کٔرِو، پٔرِو، تتھ منٛز چھُ صاف لفظن منٛز صحابن، اہلِ بیت رسولن ہُنٛد ادب کوتاہ چھُ اہلِ سنت والجماعتس منٛز لازمی تہٕ ضروٗری۔ تہٕ لہذا کٔر مےٚ اَوَے گُزٲرِش، یِم تہِ اولیاء اللہ، اگر أسۍ کٔشیٖرِ ہٕنٛز نظر گاہ ترٛاوو، اولیاء کرامن ہٕنٛدۍ نظریات ییٚلہِ أسۍ وٕچھو، اتھ منٛز چھُ صاف شفاف لفظن منٛز صحابن ہٕنٛز ذرا بر بے ادبی تہِ چھنہٕ اہلِ سنتس منٛز قابلِ قبوٗل۔ اہلِ بیتن ہٕنٛز چھنہٕ کتھے، اہلِ بیت چھِ ماشاء اللہ، تِم چھِ اَسہِ ایٖمانس منٛزٕے دٲخل، مگر اہلِ بیتن ہٕنٛدِس آڑس، محبتس کِس آڑس منٛز أکِس ادنا صحابس تہِ اگر بے ادبی گژھِ، یہِ چھنہٕ سلسلے تصوفس منٛز جٲیز، یہِ گژھِ تھاوُن یاد۔ اَوَے موٗجوٗب چھُ ضروٗری یِم پیٖر بناوہوکھ، پیٖر گژھِ آسُن باشرع گۄڈَے، اور پیٖرس گژھِ آسٕنۍ شریعت کٮ۪ن اصولیات، یِم چھِ عقٲیِد، نظریات، یِمن ہٕنٛز گژھِ أمِس پوٗرٕ پتہ۔ یہِ گژھِ نہٕ کھلبلی کرن وول آسُن، یہِ گژھِ نہٕ ملاوٹ کرن وول آسُن۔ کیازِ سُنی عقیٖدٕ چھُ صاف شفاف، اتھ منٛز چھنہٕ ملاوٹ۔ ملاوٹ ییٚلہِ گٔے، اتھ چھِ ونان صلح کلیت، اور دوٚیمٮ۪ن لفظن منٛز چھِس ونان منافقانہ رول، اندر کچھ اور ہے، باہر کچھ اور ہے۔ اللہ تبارک و تعالیٰ فرماوان، اگر تُہنٛدۍ مٲلۍ، اولاد، بٲے کفرس دِن ترجیح، تِمن سۭتۍ چھُنہٕ تۄہہِ کٕہٕنۍ تہِ تعلق۔ ان استحبوا الکفر، اگر یِم کفرس دِن ترجیح، تِمن سۭتۍ چھُنہٕ تۄہہِ کٕہٕنۍ تہِ تعلق۔ لہذا کفر چھُ الگ، ایمان چھُ الگ، یہِ ہٮ۪کو نہٕ پانہٕ ؤنۍ رلٲیِتھ۔ کفری نظریات چھِ الگ، اسلامٕکۍ عقٲیِد تہٕ نظریات چھِ الگ، یہِ ہٮ۪کو نہٕ پانہٕ ؤنۍ خلط کٔرِتھ۔ یِتھے پٲٹھۍ چھُ صلح کلیتٕکۍ عقٲیِد و نظریات الگ، اور صاف سنی صحیح العقیدہ تِم چھِ الگ۔ تہٕ یِہوٚے چھِ اولیاء کرامن ہٕنٛز تعلیٖم۔ تہٕ لہذا یوٗت نہٕ تیوٗت چھُ زیادٕ توجہ دیُن، عقیٖدٕ گژھِ مُسلمانن کیٛاہ روزُن؟ درست۔ یہِ چھُنہٕ أزیُک مسلہٕ کینٛہہ۔ قرآن مجید اگر أسۍ سورہ بقرہ پرو، ترٛیشوٕنی جماعتن ہٕنٛز چھُ اللہ تعالیٰ ہن الگ الگ ذکر کٔرمٕژ۔ شروعاتس منٛز کٔرٕن مومنین ہٕنٛز ذکر، الذین یؤمنون بالغیب، یہِ کوٚرُن گۄڈے۔ امہِ پتہٕ فرمووُن دوٚیِم طبقہٕ، ان الذین کفروا سواء علیہم اانذرتہم ام لم تنذرہم لا، یہِ کوٚرُن صاف کٲفرن ہُنٛد بیان۔ اور ترٛیٚیِم جماعت ہٕنٛدٮ۪ن، ومن الناس من یقول آمنا باللہ وبالیوم الآخر۔ بیٚیہِ دوٚپنس، یا رسول اللہ، کینٛہہ لوٗکھ چھِ تِم، یِم ونان اسہِ اوٚن ایمان، یِم چھِ دعویٰ کران، اسہِ اوٚن ایمان خدایس بیٚیہِ ٲخرت کِس دۄہس۔ وما ہم، اللہ تعالیٰ ییٚلہِ واضح فرمایہِ، یِم چھِنہٕ مومن، حالانکہ یِہُنٛد دعویٰ اوس، أسۍ چھِ مومن۔ یہِ چھُ حضوٗر ہٕنٛدِ زمانٕچ کتھ بارس کران۔ یِہُنٛد دعویٰ اوس، أسۍ چھِ مومن۔ تہٕ مگر اللہ تعالیٰ ہن کوٚر ٹاکار انکار، وما ہم بمؤمنین، یا رسول اللہ، یِم چھِنہٕ مومن۔ لہذا ییٚلہِ اللہ تعالیٰ ہن کرِ واضح یِم ترٛیشوَے کیٹاگری الگ، مومنن ہٕنٛز الگ جماعت، کفارن ہٕنٛز الگ جماعت، تہٕ یہِ صلح کلیت، یۄس ہُکُن تہِ ٲس ونان، یُکُن تہِ ٲس ونان، ہُکُن تہِ رژھا، یُکُن تہِ رژھا، یہِ تہِ کٔڑٕن الگ۔ اللہ تعالیٰ ہن فرموو واضح، وما ہم بمؤمنین۔ یِہُنٛد دعویٰ چلہِ نہٕ، یِہُنٛد وَنُن چلہِ نہٕ، بہٕ چھُس۔ یہِ گژھِ اللہ تعالیٰ سٕنٛدِس، یۄس تٔمۍ ترازو ایٖمانٕچ بنٲو، تَتھ پٮ۪ٹھ گژھِ وُترُن یہِ۔ اور سۄ وُترنس منٛز چھُ لازماً صحابن ہُنٛد طریٖق، اہلِ بیت رسولن ہُنٛد طریٖق، تابعینن، تبع تابعینن ہُنٛد طریٖق، اولیاء کرامن ہُنٛد طریٖق۔ تہٕ اولیاء کرامن اندر سردار اولیاء حضرت شیخ سید شاہ عبدالقادر رضی اللہ تعالیٰ عنہ، تِہنٛدۍ نظریات فالو کرٕنۍ، تِہنٛدۍ عقائد فالو کرٕنۍ۔ اور یِہوٚے چھِ اہل سنہ، ؤنِو سٲری، اہل سنہ والجماعت۔ الحمدللہ رب العالمین۔ اَمِچی تحفظ چھُ لازماً ضروٗری۔ أسۍ چھِنہٕ معاذ اللہ یہِ چیٖز وَنان نماز، روزٕ، زکوٰۃس چھِ کانٛہہ اہمیت کم، ایسا نہیں ہے، مگر ہم اتنا ضرور کہنا چاہیں گے، نماز، روزٕ چھِ قابلِ قبول تیٚلہِ، ییٚلہِ عقیٖدٕ تہٕ ایمان درست آسہِ۔ اگر عقیٖدس ایمانس منٛز خلل آو، کوئی عبادت قابل قبول نہیں ہے۔ یہ میں قرآن کا آپ کے سامنے اس کا خلاصہ بیان کر رہا ہوں۔ علماء مفتیان کرام کی موجودگی میں جب تک نہ ایمان کی زمین درست نہ ہو، عقیدے کی زمین درست نہ ہو، تب تک ایک بھی سجدہ اللہ کی بارگاہ میں قبول۔ اگر نماز، روزٕ، زکوٰۃ، حج سورُے آسہِ، تیٚلہِ گوٚژھ نہٕ منافقین یُن وننہٕ، "ان المنافقین فی الدرک الاسفل من"۔ یِمن ٲس اعمالن منٛز کمی کُنہِ قٕسمٕچ؟ کچھ نہیں۔ یِم ٲسۍ حضوٗرن ہٕنٛدِ مسجد نبویس منٛز نماز پران، حضوٗرس پتہٕ کنۍ نماز پران، لیکن امہِ باوجود تہِ آو یِمن وننہٕ، یِم یِن جہنم کے نچلے طبقے میں ان کو ڈالا جائے گا۔ نچلا طبقہ چھُ آمُت منافقن خٲطرٕ وننہٕ۔ لہذا اسلام چھُ صاف شفاف، اتھ گژھِ نہٕ أنٛدروٗن تہٕ نیٚبروٗن الگ آسُن، یہِ گژھِ ہیوٗے آسُن، یہِ گژھِ اکٕے آسُن۔ یہِ دِل تہِ گژھِ زبان آسُن، یہِ زبان تہِ گژھِ دِل آسُن۔ یہ ہے اسلام، یہ ہے ایمان اور یہ ہے اولیاء اللہ کی تعلیمات۔ وۄنۍ چھِ آز واریاہ نیران محقق، تِم چھِ ہۄتھ تہِ کران، ہاں، یتھ تہِ رلاوان أڑ رژھا ہورٕچ تہِ، أڑ رژھا یورٕچ تہِ، أڑ رژھا ہُمِچ ہن تہِ، أڑ رژھا ییٚمِچ ہن تہِ۔ أتھۍ پیوٚو ناو یتھ زمانس منٛز صلح کلیت۔ یہِ گژھِ تھاوُن تۄہہِ یاد، صلح، سارنٕے سۭتۍ صلح کرُن۔ ایسا نہیں ہے، اسلامن دیُت نہٕ امہِ چیٖزُک اجازت۔ آ، تۄہہِ چھُو پانس، تۄہہِ کیٛاہ نظریات، آپ کے اپنے ہیں، ان کے اپنے ہیں، لیکن اسلام تہٕ سنیتُک یُس عقیدہ، اتھ پٮ۪ٹھ پزِ اَسہِ مکمل قٲیِم دٲیِم روزُن۔ تہٕ الحمدللہ، أسۍ چھِ غوث پاکن ہٕنٛدٮ۪ن نظریاتن پٮ۪ٹھ تا ایندم قٲیِم۔ تہٕ آ، ییٚتہِ چھِ علماء بِہِتھ، گٔنِتھ تہٕ طالبین گژھِ تُہٕنٛدۍ پرٕنۍ۔ غوث اعظم چھُنہٕ نبی سٕنٛدٮ۪ن صحابن ہٕنٛدٮ۪ن دُشمنن قابل قبول کرن وول، ایسا نہیں ہے۔ گٔنِتھ تہٕ طالبین آپ پڑھیں گے، غوث پاکن ہٕنٛز تعلیٖم گٔے یِہوٚے، قادری ٹائٹل گوٚو یِہوٚے۔ غوث اعظم چھُنہٕ مانان أکِس صحابس تہِ ذرا بر تہِ بے ادبی تسلیم کٔرِتھ۔ کوئی بھی، ایون امیر معاویہ ہو، جو بھی ہو، غوث پاکن ہٕنٛدۍ نظریات، وہ سارے صحابہ نبی کے کیا ہے؟ جنتی ہے۔ اور اہل بیتن ہُنٛد چھُ الحمدللہ، تِم چھِ پانہٕ اولاد رسولٕے، تَتھ منٛز کیٛاہ کمی چھِ؟ یِتھے پٲٹھۍ آیہِ یِم تہِ علماء اولیاء سادات آیہِ، أسۍ چھِ تِمنٕے فالو کران۔ لہذا چھُ اہل السنہ والجماعت برحق مذہب، یتھ پٮ۪ٹھ چھُ قٲیِم دٲیِم روزُن۔ البتہ بہٕ کرٕ ٲخری کتھ امہِ حوالہٕ، توحید برقرار، تی ہیٚچھنٲے أسۍ محدث بریلوی امام احمد رضا صٲبن، تِہنٛدِ کنز الایمان تلٕے ہوت تران چھُ اَسہِ کٲفی فکرِ توحید کتھ چیٖزس چھُ ناو۔ توحید ہیٚچھناونٕچ چھَنہٕ ضروٗرت۔ اگر أسۍ صرف کنز الایمان کٮ۪ن تِمن آیاتن پٮ۪ٹھ غور کرو، ییٚتھس باقیو خلط ملط کوٚرمُت چھُ توحیدس منٛز تہِ، تتھس ننہِ بہتریٖن توحیدٕچ ترجمٲنی چھُ کران امام احمد رضا محدث بریلوی رحمۃ اللہ تعالیٰ، بڑِ ؤنِو سٲری، رحمۃ اللہ تعالیٰ علیہ۔ لہذا توحید ٲسِن، رسالتُک معاملہٕ ٲسِن، ادب رسول ٲسِن، تعظیم مصطفیٰ ٲسِن، اور یہِ چھُ سورُے اَسہِ ہیٚچھناوان اعلیٰ حضرت امام احمد رضا۔ ڈال دی قلب میں عظمت مصطفیٰ سیدی اعلیٰ حضرت پہ لاکھوں سلام۔ اتی چھُ صحابہ کرامن ہُنٛد ادب تہِ، اتی چھُ تو یہِ حض یہِ اہل بیت رسولن ہُنٛد ادب۔ تعلق کیٛاہ فرموو؟ دوٚپُن، اہل سنت کا ہے بیڑا پار اصحاب رسول، نجم ہے اور ناو عترت رسول اللہ کی۔ چونکہ یُس مجدد چھُ آسان، یہِ چھُ ولی آسان۔ محدث بریلوی رحمۃ اللہ علیہ یِم زمانے مجدد ٲسۍ، اس زمانے کے صرف ولی نہیں تھے، اس زمانے کے سارے ولیوں کے سردار تھے وہ۔ کیازِ یُس زمانُک مجدد چھُ آسان، یہِ چھُنہٕ آسان یوں ہی کینٛہہ۔ یِتھ پٲٹھۍ یہِ علم کِس مقامس منٛز ساروی کھۄتہٕ اعلیٰ چھُ آسان، امہِ زمانٕکۍ یِم اولیاء چھِ آسان، امہِ زمانٕکۍ۔ یِتھ پٲٹھۍ یِمن اعلیٰ حضرت پیوٚمُت چھُ خطاب، پننہِ زمانہٕ کٮ۪ن علماہن منٛز چھِ تِم ٲسمٕتۍ اعلیٰ، پننہِ زمانہٕ کٮ۪ن علماہن منٛز۔ اوے آو تِمن وننہٕ کیٛاہ؟ اعلیٰ حضرت۔ اللہ تعالیٰ بچٲوِن، أسۍ چھِنہٕ ونان تِم چھِ صحابہ۔ أڑۍ چھِ اعتراض کران، ہے، تُہۍ چھِو ونان اعلیٰ حضرت امام احمد رضا صٲبس، تیٚلہِ ٲسۍ صحابن منٛز بٔڑۍ، یہِ ہسا یہِ صحابہ، تِمن کیٛاہ چھُ ونان اعلیٰ حضرت؟ عجیب بے وقوفانہ سوال چھُ یہِ۔ مےٚ دوٚپُس، ابو بکر چھُ امام، لیکن زانٛہہ چھُکھ نہٕ ونان امام ابو بکر۔ ابو بکر بنوو نبیَن پانے امام۔ نہ، مےٚ کُن چھِوا سٲری؟ حضرت ابو بکر صدیق بنوو نا نبیَن پانے امام؟ تۄہہِ چھا زانٛہہ وُچھمُت أمِس لیکھِتھ امام؟ فاروق اعظم بنوو نا حضورن امام؟ تۄہہِ چھا زانٛہہ أمِس ووٚنمُت، وُچھمُت کانٛہہ امام لیکھِتھ؟ اس کا مطلب یہ نہیں ہے یِم چھِنہٕ امام، أسۍ چھِ امام حسین ونان۔ امام حسین، حضورس برونٛہہ کنہِ چھِنہٕ امام حسین زانٛہہ نماز پٔرمٕژ، مگر ہم اس کو امام حسین بولتے ہیں۔ تمیُک مطلب گوٚو معاذ اللہ، أمِس أسۍ امام لیکھو سۭتۍ، أسۍ چھِ ونان امام اعظم۔ ابو حنیفس کیٛاہ لیکھان؟ ؤنِو حض سٲری۔ اَمیُک مطلب گوٚو امام اعظم لیوٚکھ اَسہِ ابو حنیفہ، ابو بکر صدیق امام اعظم لیوٚکھ نہٕ تٔمِس کینٛہہ، تِمن گٔے تٔمِس شان کانٛہہ؟ کتنا بیوقوفانہ سوال کر رہے ہیں۔ کیسا وسوسہ لوگوں کے دلوں میں ڈالتے ہیں، صرف اعلیٰ حضرت ناوس پٮ۪ٹھ لازم شان۔ اگر أسۍ امام اعظم ابو حنیفہ لیکھان چھِ، گۄڈٕ چھُ یہِ خطاب تیٚلہِ کٔمِس؟ سیدنا صدیق۔ حضرت مولا علی چھا ونان کانٛہہ امام اعظم؟ بولتے نہیں آپ۔ ونان چھِ سا کانٛہہ؟ تیٚلہِ گژھِ تٔمِس ونٕنۍ امام اعظم حضرت علی۔ لیکن امام اعظم چھِنہٕ تٔمۍ سٕے ونان، أسۍ کٔمِس ونان امام اعظم؟ آ، یہ زمانے کے لحاظ سے ہوتا ہے۔ اور صحابن چھُ ساروی کھۄتہٕ بوٚڑ خطاب، سُہ گوٚو صحابیت۔ اس سے بڑھ کر کوئی خطاب نہیں ہے۔ بس صحابی جہاں پہ آ گیا، وہاں سارے امام ان کے قدموں میں قربان ہو جاتے ہیں۔